انصٲری مُسلمانس ییٚلہِ مہاجر بوے آو گرس منٛز ٹھہراونہٕ، تٔمۍ ووٚن أمِس مہاجر بٲیِس، دوٚپنَس، "ژےٚ کوٚرُتھ سورُے اسلام خٲطرٕ قۄربان، ژٕ بٔرزِ نہٕ غم، ژےٚ چھُے رۄبِ کائناتن سُہ انصٲری بوے کوٚرمُت عطا، یُس چانہِ خٲطرٕ چھُ پنُن سورُے کینٛہہ بچھاونس منٛز تیار۔" کیٛاہ؟ "اقاسمک مالی نصفین وازوجک۔" مےٚ چھُ رۄبِ کائناتن مدینس منٛز کوٚرمُت سٮ۪ٹھاہ عظیٖم باغ عطا، سٮ۪ٹھاہ مال عطا۔ وَلہٕ یہِ مال اَنو، تَتھ کر زٕ حِصہٕ، نٮ۪صٕف گوٚو چون، نٮ۪صٕف گوٚو میون۔ یہِ تہِ گٔیاو توتہِ کَتھٕے۔ دوٚپنَس، مےٚ چھے زٕ خانٛدارنہِ۔ کٔژ خانٛدارنہِ؟ بہٕ چھُس نہٕ تِمن برقعہٕ تُلان تھوٚد کینٛہہ، پردٕ تُلان تھوٚد کینٛہہ، مگر ژٕ چھُکھ مہاجر بوے، یِمن وَنہٕ بہٕ وقتی طور تُلِو برقعہٕ، پردٕ تُلِو تھوٚد، دۄشوٕنی کُن ترٛاو نظرہ۔ مےٚ کیٛاہ سا کرُن یِمن؟ دۄشوٕیی منٛز یتھ ژےٚ پسند یی، اشارٕ کر، مےٚ آیہِ دٔچھِنۍ واجِنۍ یا کھووٕرۍ واجِنۍ پسند۔ یُتھُے ژٕ اشارٕ کرکھ، تیُتھُے دِمہٕ بہٕ أمِس خانٛدارنہِ طلاق۔ امہِ پتہٕ ییٚلہِ 3 رٮ۪تھ تہٕ 10 دۄہ گُزرن، والمطلقات یتربصن بانفسہن ثلاثة قروء۔ ییٚمِس طلاق یی دِنہٕ، تٔمِس چھُ پنُن پان رُکاوُن ترٛٮ۪ن قروہن۔ ترٛےٚ قروہ گٔے ترٛےٚ حیض، تِمے گٔے 3 رٮ۪تھ تہٕ 10 دۄہ۔ ییٚلہِ أمِس 3 رٮ۪تھ تہٕ 10 دۄہ گُزرن، پتہٕ اَنُن پننِس نکاحس اندر۔ یہِ تہِ کیُتھ اوس یورٕ؟ اگر کٲشُر آسہِ ہا، سُہ کیٛاہ کرِ ہے، تہِ چھو تۄہہِ پتہٕے۔ یہِ چھُ مہاجر۔ أمۍ کیٛاہ ووٚن؟ بارک اللہ لک فی اہلک و مالک۔ برکت کٔرِن چٲنِس عیالس تہٕ مالس پروردگار۔ دلونی الی السوق۔ مےٚ ہاو ژٕ منڈی بازر کتہِ چھُ لگان۔ بہٕ گژھٕ بازر، کلس پٮ۪ٹھ تُلہٕ بہٕ ژامن، بیٚیہِ تُلہٕ بہٕ گٮ۪و۔ بہٕ دِمہٕ بازرس منٛز آلو۔ دپکھ، ہے گٮ۪و ہسا ہے، ہے ژامن ہسا ہے۔ از چھِ کٲشرِس لڑکس ڈپریشن۔ دپان حض أمِس چھِ اینزایٹی۔ کیٛاہ چھَس؟ کیٛازِ أمۍ چھُ MA کوٚرمُت۔ یہِ چھُ دپان، بہٕ کیٛازِ لوٚگُس نہٕ آفیسر؟ أمِس چھِ وۄنۍ اینزایٹی، بیٚیہِ چھُس ڈپریشن۔ أمۍ سُنٛد درجہٕ گژھِ تھوٚد کِنہٕ ییٚمِس مہاجر مُسلمان سُنٛد؟ أمِس اوس ناو عبدالرحمان ابن۔ عشرہ مبشرہ آسنہٕ باوجوٗد پننِس کلس پٮ۪ٹھ تُلان ژامن، بیٚیہِ تُلان گٮ۪و۔ ژےٚ کوٚرُکھ 12th پاس، گریجویشن، یا کوٚرُتھ ڈبل MA، یا کوٚرُتھ PG، ژٕ گوٚکھ ڈپریشنُک شکار، دپان چھُکھ، مےٚ کیٛازِ چھُنہٕ تھٔز نوکری؟ پرُن چھا نوکری خٲطرٕ کِنہٕ گاشہِ خٲطرٕ؟ گاش گژھِ دیُن پروردگار، پتہٕ پیٚیہِ تن موٚزوٗری کرٕنۍ۔ ہتک چھُنہٕ کینٛہہ موٚزوٗرۍ کرٕنۍ، ہتک چھُنہٕ کینٛہہ لۄکُٹ بزنس پوینٹ سٹینڈ کرُن۔ چاے پیٚیہِ تن کٕنٕنۍ۔ أکِس انسانس پیٚیہِ تن صبحٲے پنُن پان محنت کش پیش کرُن۔ یہِ عذر چلہِ نہٕ رۄبس نِش۔ بہٕ اوسُس پوٚرمُت لیوٚکھمُت، بہٕ اوسُس نہٕ اوے موٗجوٗب مسجد یِوان، درسگاہ یِوان۔ کیٛازِ؟ مےٚ اوس ڈپریشن، مےٚ اوس کوٚرمُت MA، پتہٕ ترٛوو مےٚ قرآن پرُن تہِ، ذکر کرٕنۍ تہِ، درسِ قرآن تہِ، درسِ حدیث تہِ، نماز تہِ۔ بہٕ حض اوسُس برونٛٹھمِس صفس آسان، مگر ییٚلہِ نہٕ مےٚ MA کٔرِتھ نوکری میج، پتہٕ کٔر مےٚ دیٖنس تہِ چھُٹی۔ انا للہ و انا الیہ۔ أمۍ تُل پننِس کلس پٮ۪ٹھ ژامن، گٮ۪و تہٕ لوجِن موٚزوٗرۍ کرٕنۍ۔ اتھ گٮ۪وس تہٕ ژامنہِ کٔر پروردگارن ییٖژاہ برکت۔ ییٚلہِ عبدالرحمان ابن عوف گُزریو، سٲری پٔرِو رضی اللہ تعالیٰ۔ اکھ مضبوٗط پہلوانن ہٕنٛز جماعت آیہِ اننہٕ، تِمو پھُٹروو سُہ سۄن یُس سۄن أمِس گرس منٛز اوس ملکیت تہٕ میراث۔ ییٖژاہ ٲس ژامن کٕنن وٲلِس تہٕ گٮ۪و کٕنن وٲلِس برکت کٔرمٕژ ذاتِ پاکہِ حضرتِ اللہ۔ تُہۍ بٔنۍزیو یِمن اتباع کرن وٲلۍ۔ کانٛہہ زن نیرِ کاوٕ گاٹُل، دپہِ، نہ چھُ توٚگمُت مہاجرن، نہ تہٕ توٚگمُت۔ ونان چھا از؟ ونان چھا کِنہٕ نہٕ؟ یہِ ما چھُس بٕے یوت ونان؟ ونان چھِ لُکھ، ونان نہ چھُ توٚگمُت مہاجریٖنن، نہ چھُ توٚگمُت انصارن۔ یِمو چھُ کوٚرمُت غلط، نعوذ باللہ۔ یِمو چھُ کوٚرمُت غصب، نعوذ باللہ۔ یِمو چھُ کوٚرمُت ظُلم، نعوذ باللہ۔ یِمو چھُ کوٚرمُت انجسٹس، نعوذ باللہ۔ مُسلمان چھِ تِمن تہِ دپان، یِم گٔے سٲنۍ، بہٕ کیٛاہ کرٕ تتھ؟ تُہنٛدۍ ما آسن، مگر میٲنۍ چھِنہٕ کینٛہہ۔ سٲنۍ چھِنہٕ، نہ، سٲنۍ چھِنہٕ کینٛہہ۔ کیازِ ییٚمۍ ابا بکرس ووٚن بُرٕ بل، سُہ چھُنہٕ میون۔ ییٚمۍ عائشہس ووٚن بُرٕ بل، سُہ چھُنہٕ میون۔ ییٚمۍ معاویہس ووٚن بُرٕ بل، سُہ چھُنہٕ سون۔ ییٚمۍ مہاجریٖنن یا انصارن کوٚر تنقیٖد، سُہ چھُنہٕ سون۔ کیازِ؟ رب فرماوان، رضی اللہ عنہم ورضوا عنہ۔ لُکھ کیٛاہ ونن، کیٛاہ نہٕ ونن، ژٕ پٔرۍزِ سورہ توبہٕچ 7ہِم آیت۔ رب فرماوان، رضی اللہ عنہم ورضوا عنہ۔ یِمن سارنٕے گوٚو یہِ رٲضۍ پروردگار۔ أزکِس کاوٕ گاٹلِس تٔر نہٕ کتھ فِکرِ، بہٕ کیٛاہ کرس؟ رب دپان، رضی اللہ عنہم، یِمن ہُنٛد مےٚ تذکرٕ کوٚرُے، تِم مہاجریٖنو منٛز چھِ، تِم انصارو منٛز چھِ، تِمن گوٚوُے رٲضۍ پروردگار، ورضوا عنہ، تِم گٔیی رٲضۍ پروردگارس۔ اللہ اکبر۔ یُتُے یوت نہٕ کینٛہہ، وَأَعَدَّ لَهُمْ جَنَّاتٍ تَجْرِي تَحْتَهَا الْأَنْهَارُ۔ ژٕ کیٛاہ چھُکھ تِمن ونان؟ مگر بہٕ رب چھُسے ونان، مےٚ چھُے تھوٚومُت تِہنٛدِ خٲطرٕ تیار۔ تَلہٕ سا ییٚتہِ ؤتھتن کانٛہہ تھوٚد مےٚ سان، دٔپتن، یہِ چھُ جنتی، یہِ چھُ جنتی، یہِ چھُ جنتی، ہیٚکیٛاہ ؤنِتھ؟ مگر رب دپان، یِمن ہُنٛد مےٚ ووٚنُے، یِمن چھُے رب دپان، یِہنٛدِ خٲطرٕ تھووُے مےٚ تیار جنت۔ امہِ آیتہٕ تل چھِ ونان مُسلمان، دپان سٲری صحابہ جنتی، سٲری صحابہ۔ 110 ہجری منٛز گُزریو ٲخری صحابی۔ برابر چھِ تٔمِس تام یہِ بشارت۔ رب فرماوان، مےٚ چھِ یِہنٛدِ خٲطرٕ تھٲومٕتۍ تیار باغات، تجری تحتها الانہار۔ تِمن باغاتن تٔلۍ تٔلۍ چھِ نہرٕ پکان، یِم چھِ یِہنٛدِ خٲطرٕ۔ تِم شراب چہِ نہرٕ، ماچھن ہٕنٛز نہرٕ، دۄدٕ چہِ نہرٕ، یہِ یِمن دِل یژھِ تہِ تھایکھ برونٛہہ کنہِ ذاتِ پاکہِ حضرتِ اللہ جل جلالہ جل شانہ۔ رب فرماوان، ذالک الفوز العظیم، یِہوٚے گٔے بٔڑ کامیٲبی۔ اگر تۄہہِ ٹرانسلیشن آسہِ کرُن انگریزی، تُہۍ کیٛاہ ؤنِو؟ This is the supreme success. This is the supreme success. ساروی کھۄتہٕ بٔڑ کامیٲبی گٔے ییٚمِس اللہ تعالیٰ ہن کوٚر جنتُک وعدٕ۔ یہِ کٕمن کوٚرُن؟ صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعین۔ اوے ییٚلہِ بہٕ یِم الفاظ اوسُس لیکھان تہٕ مےٚ آو ذہنس اندر، مےٚ ووٚن، صحابہ چھِ دیٖنٕکۍ گۄلاب، اللہ اللہ۔ دُنیا کیٛاہ وَنہِ تہٕ کیٛاہ نہٕ وَنہِ، مگر أسۍ وَنو، صحابہ چھِ دیٖنٕکۍ گۄلاب، اللہ اللہ۔ چھِ تِم تابوٕنۍ کِتاب، اللہ اللہ۔ چھِ تِم تابوٕنۍ کِتاب، اللہ اللہ۔ کم؟ مہاجر تہٕ انصار، بیٚیہِ اہلِ بیت۔ مہاجر تہٕ انصار، بیٚیہِ اہلِ بیت، چھِ سٲری دیٖنٕکۍ امام، اللہ اللہ۔ چھِ سٲری دیٖنٕکۍ امام، اللہ اللہ۔ صحابہ چھِ دیٖنٕکۍ گۄلاب، اللہ اللہ۔ کیٛازِ؟ کران گٔے مال عیال زُو جان۔ کران گٔے مال و عیال زُو جان تِم دیٖن چہِ وتہِ منٛز فدا۔ اللہ اللہ، دیٖن چہِ وتہِ منٛز فدا۔ اللہ اللہ، چھِ سٲری دیٖنٕکۍ امام۔ اللہ اللہ۔ کیازِ؟ تِمن گوٚو رٲضی روزان سُہ مولا، تِمن گوٚو رٲضی روزان سُہ مولا، چھِ رٲضی تِم تہِ تس شان۔ اللہ اللہ، چھِ رٲضی تِم تہِ تس شان۔ اللہ اللہ، چھِ تِم تابوٕنۍ کِتاب۔ اللہ اللہ۔ یِم کم گٔے؟ لا تسبوا اصحابی۔ ہتا میانہِ اُمتیا، مےٚ تھوومے برونٛٹھٕے ؤنِتھ، بخاری مسلم کہِ حوالہٕ، راوی چھُ ابو سعید خدری رضی اللہ تعالیٰ عنہ۔ گوٚبرۍ میٲنۍ، تھٲیزیو خیال، ونن وول کُس؟ محمد رسول اللہ۔ آز چھُ شرف مےٚ، بہٕ چھُس جامع مسجد وۄتلارس منٛز ونان۔ اگرچہِ عمل آسہِ کمٕے، مگر یہِ عقیدٕ پھٔہلاونس پٮ۪ٹھ چھِ وۄمید نجات دی پروردگار۔ اکھ جماعت آسہِ نہٕ تھکان تنقید کران کران، بیٛاکھ جماعت آسہِ دفاع کرنس منٛز۔ اللہ تعالیٰ تھٲیِن اسہِ تِمن سۭتۍ یِم یِہنٛدِس کردارس دفاع، یِہنٛدِس رفتارس دفاع، یِہنٛدِس گفتارس دفاع۔ اور حالات دِن ثٲبت کٔرِتھ، یتھ منہجس اندر چھُنہٕ ذرہ برابر تہِ لچک۔ اگر صحابیس یی تنقید، اگر صحابی یی ہدفِ تنقید ٹھہراونہٕ، نہ چھُ یہِ اتحاد راتھ قبول، نہ چھُ یہِ اتحاد از قبول۔ اتحاد چھُ سُے یتھ منٛز یہِ منہج آسہِ، الصحابۃ کلہم عدول، سٲری صحابہ کٔرۍ عادل بیان قرآن مجیدن تہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم چھِ ترٛےٚ جمٲژ۔ کٔژ جمٲژ؟ اکھ گٔے معصوم، تِم گٔے انبیاء کرام صلوات اللہ تعالیٰ علیہم، تِمن نِش چھُنہٕ گۄناہ ممکن۔ یِم کیٛاہ گٔے؟ معصوم۔ کیٛاہ گٔے؟ بیٛاکھ جماعت گٔے مغفور۔ بیٛاکھ جماعت کیٛاہ گٔے؟ مغفور گٔے۔ اگر تِمن بتقاضۂ بشر گوٚو تہِ زندگی منٛز، مگر تِمن کوٚر سُہ درگُزر تہٕ معاف کٔمۍ؟ ذاتِ پاکہِ حضرت اللہ۔ پتہٕ گٔے أسۍ، اسہِ نِش چھِ نیکی تہِ، اسہِ نِش چھُ گۄناہ تہِ، تہٕ اُمید چھِ اسہِ تہِ کرِ مغفرت پروردگار انشاءاللہ۔ کیازِ؟ تسٕنٛز رحمت چھِ غٲلب تسٕنٛدِس غضبس پٮ۪ٹھ۔ انشاءاللہ اسہِ تہِ کرِ معاف ذاتِ پاکہِ حضرت اللہ جل شانہ۔ رسول اللہ صلی اللہ علیہ وسلم فرماوان، لگہس اتھ دین کِس علم تھاونس، لا تسبوا اصحابی، ہتا یی ہا زمانہٕ، ہتا میانہِ اُمتیا، واتہِ ہا زمانہٕ ییٚلہِ یِمن نفوسِ قدسین یی بُرٕ بل، ژٕ کیٛاہ کرکھ تمہِ ساتہٕ؟ لا تسبوا اصحابی، میٲنِس کٲنٛسہِ أکِس صحابیس تہِ ؤنۍ زِ نہٕ بُرٕ بل۔ کیازِ تِمن کٔمۍ چھُ مغفرت کوٚرمُت؟ ربن۔ تِمن کٔمۍ چھُ جنتی ووٚنمُت؟ ربن۔ تِمن کٔمۍ چھُ ووٚنمُت رضی اللہ عنہم ورضوا عنہ؟ کٔمۍ؟ اولئک هم الراشدون۔ یہِ کٔمۍ ووٚنمُت؟ اولئک هم المفلحون۔ یہِ کٔمۍ ووٚنمُت؟ ربن۔ ربن ووٚنمُت، ولکن اللہ حبب الیکم الایمان۔ یِہنٛدۍ دِل ییٚلہِ مےٚ وٕچھ، یِہنٛدٮ۪ن دِلن کٔر مےٚ تازگی عطا، یِہنٛدٮ۪ن دِلن کٔر مےٚ رٕژر عطا، یِہنٛدٮ۪ن دِلن کٔر مےٚ کلاے، یِہنٛدٮ۪ن دِلن منٛز اوس ساروی کھۄتہٕ محبوب چیٖز ایمان۔ کیٛاہ اوس؟ وزینہ فی قلوبکم، یِہنٛدۍ دِل ٲسۍ چمکان۔ کمہِ سۭتۍ؟ ایٖمانہٕ سۭتۍ۔ أزکِس مُسلمان سُنٛد دِل حسدٕ سۭتۍ، بغضہٕ سۭتۍ، عداوت سۭتۍ، کیٖنہٕ سۭتۍ، شرکہٕ سۭتۍ، بدعتہٕ سۭتۍ، معصیت سۭتۍ، نافرمٲنی سۭتۍ، شراب خوری سۭتۍ، بدکٲری سۭتۍ، بد اخلٲقی سۭتۍ، بے حیٲیی سۭتۍ، بے شرمی سۭتۍ، سوٗد خوری سۭتۍ۔ مگر یِہنٛدٮ۪ن دِلن چھُ رۄب ونان، یِہنٛدۍ دِل ٲسۍ پرٛزلوٕنۍ کمہِ سۭتۍ؟ ایٖمانہٕ سۭتۍ۔ وَكَرَّهَ إِلَيْكُمُ الْكُفْرَ۔ یِمن سارنٕے اوس کھران کیٛاہ؟ کفر۔ یِمن سارنٕے اوس کھران کیٛاہ؟ وَكَرَّهَ إِلَيْكُمُ الْكُفْرَ وَالْفُسُوقَ وَالْعِصْيَانَ۔ نہ ٲسۍ یِمن لۄکٕٹۍ گۄناہ گژھان خۄش، نہ ٲسۍ یِمن بٔڑۍ گۄناہ گژھان خۄش۔ اوے دیُتمکھ مےٚ دستار، أُولَٰئِكَ هُمُ الرَّاشِدُونَ۔ اگر تۄہہِ کائناتس منٛز کانٛہہ ہدایت یافتہٕ جماعت چھو وٕچھِنۍ، تِم گٔے صحابہ کبار رضوان اللہ تعالیٰ علیہم۔ مگر حدیث مبارک کوٗتاہ عظیم چھُ، لا تسبوا اصحابی، نیرِ اکھ جماعت یِم یِمن عظیم انسانن تہِ بُرٕ بل، مگر ژےٚ چھُے کران نصیحت پنُن پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ من سب اصحابی، ییٚمۍ ذرہ برابر تہِ سب و شتم کوٚر، بُرٕ بل ووٚن کٔمِس؟ تٔمِس کیٛاہ گژھِ؟ فعلیہ لعنت اللہ، تٔمِس پٮ۪ٹھ چھُ اللہ تعالیٰ سٕنٛز لعنت، والملائکۃ والناس اجمعین، تٔمِس پٮ۪ٹھ چھُ ملائکۃ مقربینن ہٕنٛز لعنت، تٔمِس پٮ۪ٹھ چھُ سارنٕے لُکن ہٕنٛز لعنت۔ یُس بُرٕ بل ونہِ میٲنِس صحابیس، سُہ مہاجرینو منٛز چھا، انصارو منٛز چھا، سُہ مکی دورُک چھا یا مدنی دورُک چھا، سُہ فتح مکہ برونٛٹھ چھا یا فتح مکہ پتہٕ چھا؟ کیازِ؟ یِمن سارنٕے متعلق ووٚن ربن رضی اللہ عنہم ورضوا عنہ۔ فرماوان، یہِ چھِ سۄ جماعت، فلو ان احدکم انفق مثل احد ذهبا۔ لار وتلار کہِ مسلمانہ، لار وتلار کہِ مسلمانہ، گاندربل کہِ مسلمانہ، جامع اہل حدیث چھِ تعمیٖر کرٕنۍ۔ سارے مسجد چھِ سانی، حنفی مسجد تہِ، اہل حدیث مسجد تہِ۔ یِم چھَنہٕ میانہِ کینٛہہ، یِم چھِ اُمتٕچ میراث۔ یتھ جماعتس متعلق گژھِ تۄہہِ آسُن، ییٚتہِ چھُ شوٗرٲیی نظام۔ آز چھُ منظور صٲب صدر ضلع، أمِس چھُ لُک آفٹر کرُن سٲرسٕے ایسٹ یُس ییٚتہِ چھُ۔ مسجد چھِ، درسگاہ چھِ، مدرسہٕ چھِ، سکوٗل چھِ، یِمن چھُ لُک آفٹر کرُن کٔمِس؟ مگر یِم چھِنہٕ أمۍ سٕنٛز وراثت کینٛہہ، یہِ چھِ ملتٕچ وراثت۔ کمِچ وراثت؟ اُمتٕچ وراثت۔ اوے چھُ حق بنان اُمتس، اتھ وراثتس گژھن تِم دۄہ کھۄتہٕ دۄہ پوچھر دِنۍ۔ ییٚلہِ یہِ وراثت کُنہِ ساتہٕ دپٮ۪کھ، مےٚ دِیِو رۄپیہِ 10، یِم گژھن رۄپیہِ 10 دِنہٕ خٲطرٕ آسنہِ۔ مگر اگر بہٕ وٕنۍ تۄہہِ دامن پھٔہلاو، جامع اہل حدیث وتلار چھِ کرٕنۍ تعمیٖر، کرہو نا؟ تیٚلہِ سا کُس کُس کرِ؟ اتھٕ تُلِو تھوٚد، بہٕ تہِ کرٕ۔ ییٚتہِ تُل کموٕے، یورٕ چھِنہ تُلنٕے۔ ییٚلہِ ہوٚتہِ چھُس بہٕ ونان ساوتھس منٛز، تتہِ چھِ اتھٕ تہِ تُلان تھوٚد، بیٚیہِ تراوان اتھٕ پتہٕ چندس منٛز، تتہِ تہِ کڑان یہِ تِمن آسہِ، پتہٕ تراوان تٔتھۍ ژادرِ منٛز۔ اتھ ہسا بنایہِ پروردگار۔ اگر تۄہہِ مُشکل گوٚو اتھٕ تھوٚد تُلُن، بہٕ چھُس معٲفی منٛگان، بہٕ چھُس معٲفی منٛگان۔ مگر تۄہہِ منٛز ہیٚکیٛاہ کانٛہہ، is it possible to spend، یہِ چھا مُمکِن کانٛہہ خرچایہِ کوہِ اُحدس برابر سۄن؟ It is possible؟ ہیٚکیٛاہ کانٛہہ خرچٲیِتھ؟ مگر فرماوان محمد رسول اللہ، ؤتھتو کانٛہہ تھوٚد یُس دپہِ بہٕ خرچاو اُحدس برابر سۄن۔ کوہِ اُحدس کوٗتاہ وزن؟ کانٛہہ ترکڑا چھا یُس کوہِ اُحدس وزن کرِ؟ ہیٚکہِ سا؟ مگر اگر گژھِ تہِ کانٛہہ اتھ قٲبِل، سُہ خرچایہِ کوہِ اُحدس برابر۔ مگر یِم میٲنِس زمانس منٛز ٲسۍ، تِمن کیٛاہ چھِ ونان؟ صحابہ کبار رضوان اللہ تعالیٰ علیہم، ما بلغ مد احدہم ولا نصیفہ۔ اگر تِمو منٛز آسہِ کٲنٛسہِ اکھ مۄٹھ خرچٲومٕژ، اکھ مۄٹھ ہیٚکہِ از تہِ خرچٲیِتھ کانٛہہ، ہیٚکیٛاہ؟ اکھ مۄٹھ ہیٚکہِ خرچٲوِتھ۔ یُس میانیو یِمو صحابو منٛز کانٛہہ گوٚو اکھ مۄٹھ خرچاوان یا أر مۄٹھ خرچاوان، یُس از چھُ کوہِ احدس برابر سۄن خرچاون وول، سُہ واتہِ نہٕ میانٮ۪ن صحابن ہٕنٛزِ اجہِ مۄچھِ، سُہ واتہِ نہٕ میانٮ۪ن صحابن ہٕنٛزِ أکِس مۄچھِ۔ تیوٗتاہ چھِ تِمن فضیلت دِژمٕژ ذاتِ پاکہِ حضرت اللہ جل جلالہ جل۔ لُکھ کیٛاہ ونن، کیٛاہ نہٕ ونن، رب فرماوان، محمد رسول اللہ۔ محمد چھُ اللہ تعالیٰ سُنٛد رسول صلی اللہ علیہ وسلم۔ امہِ پتہٕ چھنہٕ کٕہٕنۍ ڈگنِٹی۔ امہِ پتہٕ کیٛاہ ونہِ رب؟ مےٚ کُن تھٲیزیو خیال۔ رسول سے بڑھ کر کوئی عظمت اور وقار۔ رب فرمان، محمد صلی اللہ علیہ وسلم چھُ اللہ تعالیٰ سُنٛد رسول۔ کُس گوٚو؟ ییٚمِس سوزن وول، ییٚمِس سلیکٹ کرن وول، ییٚمہِ سٕنٛز سلیکشن چھُ کران کُس؟ اللہ بزرگ برتر۔ دپان، مےٚ گٔے سلیکشن کتہِ؟ جامعہ اسلامیہ مدینہ منورہ، ام القریٰ۔ مےٚ گٔے فلٲنۍ یونیورسٹی اندر سلیکشن، مےٚ گوٚو فلٲنۍ سکوٗلس اندر سلیکشن، مگر ییٚمِس سلیکشن کرِ پروردگار، امہِ کھۄتہٕ چھا تھوٚد کانٛہہ؟ فرماوان، یہِ چھِ یتھ اُمتس منٛز ساروی کھۄتہٕ تھٔز اتھارٹی، رۄبس پتہٕ یۄس اتھارٹی چھِ دیٖنس منٛز، سُہ کُس چھُ؟ رسول صلی اللہ علیہ وسلم۔ یہِ تِہنٛزِ زُبٲنۍ نیرِ، تہِ چھُ بنان دیٖن۔ مےٚ کُن تھٲیزیو تُہۍ خیال، گوٚبرۍ میٲنۍ تھاوٮ۪ن یِم پٔرمٕتۍ لیکھمٕتۍ، تِم تھٲیزیو مےٚ کُن خیال۔ سنن نسائی کہِ حوالہٕ چھُ بروایت ابو ہریرہ رضی اللہ تعالیٰ۔ خطب رسول اللہ صلی اللہ علیہ وسلم الناس، خطاب کوٚر لُکن محمد رسول اللہ۔ فقال، ان اللہ عز وجل قد فرض علیکم الحج۔ لوٗکو، زندگی منٛز کوٚروٕ پروردگارن اکہِ لٹہِ حج۔ فقام رجل، شخصا گوٚو کھڑا، شخصا گوٚو، اکل عام یا رسول اللہ صلی اللہ علیہ وسلم، یہِ حج چھا پرٛٮ۪تھ کُنہِ ؤری فرض؟ یہِ گوٚو شخص، اتھارٹی چھُس بہٕ فکرِ تاران، گوٚبرۍ میٲنۍ تھٲیزیو توجہ۔ فسكت عنه حتى أعاده ثلاثة۔ رسول اللہ صلی اللہ علیہ وسلمو دیُت نہٕ أمۍ سٕنٛدِ سوالس جواب۔ یہِ چھُ اوسمُت وُنہِ نوٚوُے، أمۍ ووٚن ترٛیٚیہِ لٹہِ، اکل عام، پرٛٮ۪تھ ؤریہِ چھا حض حج فرض؟ فسكت عنه، دوٚیمہِ لٹہِ تہِ کٔر خاموشی محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمۍ دۄہرو ترٛیٚیمہِ لٹہِ، اکل عام، پرٛٮ۪تھ ؤریہِ کوٚر حض حج فرض ربِ کائنات؟ فرموس، لو قلت نعم لوجبت۔ ہتا مےٚ ترٛیٚیہِ لٹہِ پرٛژھن والہِ، اگر مےٚ زُبٲنۍ مُبارک نیٖرِتھ ژلیاو، آ، یہِ گٔیاو پرٛٮ۪تھ ؤری فرض۔ یہِ گٔیاو۔ ولما استطعتم، ولما استطعتم۔ مگر تُہۍ ہیٚکِو نہٕ یہِ طاقت تھٲیِتھ، اس لیے کٔر خاموشی۔ چون بار بار سوال کرنہٕ باوجود کٔمۍ؟ محمد رسول اللہ۔ اگر از یِہوٚے سوال یی کٲنٛسہِ تہِ امامس کرنہٕ، ابن تیمیہ ہس کٔرۍ زِہن، ابو حنیفہ ہس کٔرۍ زِہن رحمۃ اللہ، امام شافعی یس، اگر سُہ 100 لٹہِ تہِ ونہِ ہے پرٛٮ۪تھ ؤریہِ، گژھِ ہے فرض؟ گژھِ ہے؟ تھوڑا کٔرۍزیو دیٖن سمجھنٕچ کوٗشِش۔ یہِ اتھارٹی کٔمِس؟ محمد رسول اللہ۔ اوے ووٚن ابن عباس رضی اللہ تعالیٰ عنہ، مےٚ کُن تھٲیزیو گوٚبرۍ میٲنۍ توجہ۔ ییٚلہِ تٔمِس شخصن ووٚن حجہِ تمتع، حجس چھِ ترٛےٚ قٕسم۔ اکھ گوٚو حجہِ افراد، بیٚیہِ کیٛاہ گوٚو؟ حجہِ قران، بیٚیہِ کیٛاہ گوٚو؟ حجہِ یُس أسۍ چھِ حج کران برِ صغیٖرٕکۍ، اتھ کیٛاہ چھِ ونان؟ اتھ منٛز چھِ أسۍ کران عمرہ تہِ تہٕ حج تہِ۔ گۄڈٕ کران عمرہ، پتہٕ کھولان احرام، کران ہنا آرام، پتہٕ 8مہِ ذی الحج بیٚیہِ گنٛڈان احرام۔ اتھ کیٛاہ چھِ ونان؟ حج۔ فرمووُکھ، یہِ حج چھا حض اُمت خٲطرٕ افضل؟ فرمووُس، نعم، یہِ چھُ اُمت خٲطرٕ افضل۔ فرمووُکھ، منعہ، امہِ نِش چھِ منع کران ابو بکر و عمر۔ تِم دپان، نہ، حج تمتع نہٕ کینٛہہ، حج تمتع نہٕ۔ یہِ چھُ سٲیِل ونان۔ یہِ کُس چھُ بوزان؟ عبداللہ ابن عباس۔ فرمان، یوشک، مےٚ چھُ خوف، یوشک ان تنزل علیکم حجارة من السماء۔ ہتا دوٗر ژلتا، ہتا دوٗر گژھتا، مےٚ چھُ خوف آسمان گژھنہٕ کنہِ گژھنہِ نٲزِل۔ دوٚپمَس، ہے، مےٚ کیٛاہ سا ووٚن یوٗتاہ؟ ژےٚ ووٚنُتھ رسول اللہ صلی اللہ علیہ وسلمو دیُت حج تمتع کرنُک اجازت۔ مےٚ ووٚن وۄنۍ ابو بکر تہٕ عمر رضی اللہ عنہم اجمعین، تِمو کوٚر۔ ژٕ چھُکھ ونان دوٗر ژل، پروردگار گوٚژھ نہٕ۔ وتقولون قال ابو بکر و عمر۔ بہٕ چھُس یورٕ ونان، فرموو محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژٕ چھِ یِم اورٕ ونان، فرموو ابو بکر تہٕ عمر رضی اللہ عنہما۔ کتھ چھےٚ فکرِ تران؟ اگر کتھ یی سمجھ، امہِ پتہٕ گژھِ نہٕ اختلاف، امہِ پتہٕ گژھِ نہٕ دیٖن سمجھُن مشکل۔ ابو بکر افضل البشر بعد النبیین، عمر امہِ پتہٕ درجس منٛز، مگر ییٚلہِ ونن وول وۄنۍ قال رسول اللہ صلی اللہ علیہ، ہوتے ہوئے مصطفیٰ کی گفتار، مت دیکھ کسی کا قول و کردار۔ آنچ گفت سید دنیا و دین۔ انور صٲب چھُ فارسی پٲٹھۍ ونان، یِمو فارسی پوٚرمُت آسہِ۔ مےٚ چھُ پوٚرمُت، 8مہِ تامَتھ اوس اَسہِ پرناوان، سُہ چھُ وُنہِ زِندَے سُہ وۄستاد۔ سُہ چھُ آز خۄش گژھان ییٚلہِ سُہ میون تبلیغ چھُ بوزان، دَپان، لٔڑکو وۄنۍ چھُ ژےٚ تھوٚومُت یاد فارسی۔ ییٚلہِ سُہ میون تبلیغ چھُ بوزان، منٛزٕ منٛزٕ چھُ سمکھان، سُہ چھُ خۄش گژھان۔ یہِ چھُ وَنان انور صٲب فارسی پٲٹھۍ، دَپان، آنچ گفت سید دنیا و دین، بود ارشاد رب العالمین۔ أتھۍ یوت زبانہِ مبارکس چھُ یہِ شرف۔ ییٚلہِ یہِ کینٛہہ وَنہِ دیٖنس متعلق، یہِ چھُ أمِس پیغام سوزان ذاتِ پاکہِ حضرت اللہ۔ یہِ زبانہِ مبارک چھِنہٕ دیٖنس متعلق رۄب سٕنٛدِ پیغام بغٲر پنٕنۍ خٲہِش کران بیان۔ وۄنۍ کیٛاہ چھُ ژےٚ آنچہِ ثٲبت شُد باخبار رسول، با دل و جانم کنم آرا رسول۔ ییٚلہِ ژےٚ سندن، ییٚلہِ ژےٚ متنن حدیث مبارک واتی برونٛہہ کنہِ صحیح، ژٕ ٲسۍ زِ تمہِ ساتہٕ پننہِ أچھ تہِ قربان کران، پنُن زُو تہِ، پنُن دل تہِ قربان۔ تمہِ ساتہٕ ؤنۍ زِ نہٕ زانٛہہ، بہٕ گوس پھلٲنۍ، بہٕ گوس پھلٲنۍ، بہٕ گوس پھلٲنۍ، میون امام پھلٲنۍ، میون مسلک پھلٲنۍ، میٲنۍ جماعت پھلٲنۍ۔ ییٚلہِ ژےٚ برونٛہہ کُن واتی قال رسول اللہ صلی اللہ علیہ وسلم، گوٚبرۍ تھاوان توجہ، محمد رسول اللہ، محمد صلی اللہ علیہ وسلم چھِ اللہ تعالیٰ سٕنٛدۍ، مگر اتھ آسمانس پٮ۪ٹھ یُس یہِ پرٛزلوُن آفتاب چھُ، اتہِ چھِ تِم تارک گٔمٕتۍ نمودار۔ والذین معہ اشداء علی الکفار رحماء بینہم۔ کتھ چھو توٚتام اڑلیٚچھ، یوٚتام نہٕ محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس عظمتس سۭتۍ کٔرِو ثنا خوانی بیان، فضیلت بیان صحابہ کبارن ہٕنٛز رضوان اللہ تعالیٰ علیہم اجمعین۔ کیازِ یہِ باغ سگنو، مےٚ کُن تھٲیِو خیال، یہِ باغ چمکو، یہِ باغ کوٚر قابل فصل رب العالمین سٕنٛدِ تائید و نصرت پتہٕ یِموٕے صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعینو۔ زُو مونٛگُکھ ربن تہٕ زُو دِتُکھ، مال مونٛگُکھ ربن تہٕ وقت مونٛگُکھ ربن تہٕ عیال مونٛگُکھ ربن تہٕ عیال دِتُکھ، برابر بنے ییٚمہِ شعرٕکۍ مصداق۔ ایمان و محبت کا بس اتنا تقاضا ہے، دل مانگے تو دل دے دے، جاں مانگے تو جاں دے دے۔ رب ونان گۄڈٕ کٔرٕم عظمت بیان کٔمۍ سٕنٛز؟ رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ کٔمۍ سٕنٛز عظمت؟ صحابہ۔ گۄڈٕنیُک صفت، اشداء علی الکفار۔ یِم ٲسۍ کٲفرن سۭتۍ سٮ۪ٹھاہ سخت، مگر ییٚلہِ پانہٕ ؤنۍ ٲسۍ، رحماء بینہم، پانہٕ ؤنۍ کیٛاہ ٲسۍ؟ شفیق تہٕ کۭتیاہ شفیق تہٕ رفیق۔ اگر بہٕ اتھ شرح کرٕ، تیٚلہِ چھُ بِہُن راتس مسجدِ منٛز، یِم کۭتیاہ رفیق تہٕ شفیق ٲسۍ، یِم کۭتیاہ پانہٕ ؤنۍ حلیم تہٕ بُردبار ٲسۍ۔ مےٚ کُن تھٲیِو توجہ۔ گۄڈٕنِچ آیت پٲیِو یاد، کۄس آیت؟ والسابقون الاولون من المہاجرین والانصار۔ مہاجرن پیوٚو ترٛاوُن مکہ تہٕ کوٚت وٲتۍ؟ مدینے۔ یِمو یِمن مدد کوٚر، تِمن کیٛاہ ووٚن ربن؟ یِم کیٛاہ گٔے؟ انصار۔ کیُتھ مدد کوٚرہکھ؟ کیُتھ مدد؟ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم مدینہ کٮ۪ن انصٲری مسلمانن، یِم رٔٹِکھ توٚتام پننِس گرس اندر، یوٚتام یِمن پنُن کاروبار سوزِ، پنُن گرٕ بار سوزِ پروردگار۔ اڑیو رٔٹۍ زٕ، اڑیو روٚٹ اکھ، اڑیو رٔٹۍ امہِ کھۄتہٕ زیادٕ پننٮ۪ن گرن اندر۔ مگر یِم کۭتیاہ ٲسۍ پانہٕ ؤنۍ شفیق رفیق۔ أکِس انصٲری مسلمانس ییٚلہِ مہاجر بوے آو گرس منٛز ٹھہراونہٕ، تٔمۍ ووٚن أمِس مہاجر بٲیِس، دوٚپنس، "ژےٚ کوٚرُتھ سورُے اسلام خٲطرٕ قربان، ژٕ بٔرزِ نہٕ غم، ژےٚ چھُے ربِ کائناتن سُہ انصٲری بوے کوٚرمُت عطا، یُس چانہِ خٲطرٕ چھُ پنُن سورُے کینٛہہ بچھاونس منٛز تیار۔" کیٛاہ؟ "اقاسمک مالی نصفین و ازوجک۔" مےٚ چھُ ربِ کائناتن مدینس منٛز کوٚرمُت سٮ۪ٹھاہ عظیٖم باغ عطا، سٮ۪ٹھاہ مال عطا۔ ول یہِ مال انو تتھ کر زٕ حصہٕ، نٮ۪صٕف گوٚو چون، نٮ۪صٕف گوٚو میون۔ یہِ تہِ گٔیاو توتہِ کتھٕے۔ دوٚپنس، مےٚ چھے زٕ خاندارنہِ۔ کٔژ خاندارنہِ؟ بہٕ چھُس نہٕ تِمن برقعہٕ تُلان تھوٚد کینٛہہ، پردٕ تُلان تھوٚد کینٛہہ، مگر ژٕ چھُکھ مہاجر بوے، یِمن ونہٕ بہٕ وقتی طور تُلِو برقعہٕ، پردٕ تُلِو تھوٚد، دۄشوٕنی کُن ترٛاو نظرہ۔ مےٚ کیٛاہ سا کرُن یِمن؟ دۄشوٕنی منٛز یتھ ژےٚ پسند یی اشارٕ کر، مےٚ آیہِ دٔچھِنۍ واجِنۍ یا کھووٕرۍ واجِنۍ پسند۔ یُتھُے ژٕ اشارٕ کرکھ، تیُتھُے دِمہٕ بہٕ أمِس خاندارنہِ طلاق۔ امہِ پتہٕ ییٚلہِ 3 رٮ۪تھ تہٕ 10 دۄہ گُزرن، والمطلقات یتربصن بانفسہن ثلاثة قروء۔ ییٚمِس طلاق یی دِنہٕ، تٔمِس چھُ پنُن پان رُکاوُن ترٛٮ۪ن قروہن۔ ترٛےٚ قروہ گٔے ترٛےٚ حیض، تِمے گٔے 3 رٮ۪تھ تہٕ 10 دۄہ۔ ییٚلہِ أمِس 3 رٮ۪تھ تہٕ 10 دۄہ گُزرن، پتہٕ اَنُن پننِس نکاحس اندر۔ یہِ تہِ کیُتھ اوس یورٕ؟ اگر کٲشُر آسہِ ہا، سُہ کیٛاہ کرِ ہا، تہِ چھو تۄہہِ پتہٕے۔ یہِ چھُ مہاجر۔ أمۍ کیٛاہ ووٚن؟ بارک اللہ لک فی اہلک و مالک۔ برکت کٔرِن چٲنِس عیالس تہٕ مالس پروردگار۔ دلونی الی السوق۔ مےٚ ہاو ژٕ منڈی بازر کتہِ چھُ لگان۔ بہٕ گژھٕ بازر، کلس پٮ۪ٹھ تُلہٕ بہٕ ژامن، بیٚیہِ تُلہٕ بہٕ گٮ۪و۔ بہٕ دِمہٕ بازرس منٛز آلو۔ دپکھ، ہے، گٮ۪و ہسا ہے، ہے، ژامن ہسا ہے۔ از چھِ کٲشرِس لڑکس ڈپریشن۔ دپان حض أمِس چھِ اینزایٹی۔ کیٛاہ چھَس؟ کیٛازِ أمۍ چھُ MA کوٚرمُت۔ یہِ چھُ دپان، بہٕ کیٛازِ لوٚگُس نہٕ آفیسر؟ أمِس چھِ وۄنۍ اینزایٹی، بیٚیہِ چھُس ڈپریشن۔ أمۍ سُنٛد درجہٕ گژھِ تھوٚد کِنہٕ ییٚمِس مہاجر مُسلمان سُنٛد؟ أمِس اوس ناو عبدالرحمن ابن۔ عشرہ مبشرہ آسنہٕ باوجوٗد پننِس کلس پٮ۪ٹھ تُلان ژامن، بیٚیہِ تُلان گٮ۪و۔ ژےٚ کوٚرُکھ 12th پاس، گریجویشن، یا کوٚرُتھ ڈبل MA، یا کوٚرُتھ PG، ژٕ گوٚکھ ڈپریشنُک شکار، دپان چھُکھ، مےٚ کیٛازِ چھُنہٕ تھٔز نوکری؟ پرُن چھا نوکری خٲطرٕ کِنہٕ گاشہِ خٲطرٕ؟ گاش گژھِ دیُن پروردگار، پتہٕ پیٚیہِ تتھ موٚزوٗری کرٕنۍ۔ ہتکھ چھُنہٕ کینٛہہ موٚزوٗرۍ کرٕنۍ، ہتکھ چھُنہٕ کینٛہہ لۄکُٹ بزنس پوینٹ سٹینڈ کر۔ چاے پیٚیہِ تن کٕنٕنۍ۔ أکِس انسانس پیٚیہِ تن صبحٲے پنُن پان محنت کش پیش کرُن۔ یہِ عذر چلہِ نہٕ رۄبس نِش۔ بہٕ اوسُس پوٚرمُت لیوٚکھمُت، بہٕ اوسُس نہٕ اوے موٗجوٗب مسجد یِوان، درسگاہ یِوان۔ کیٛازِ؟ مےٚ اوس ڈپریشن، مےٚ اوس کوٚرمُت MA، پتہٕ ترٛوو مےٚ قرآن پرُن تہِ، ذکر کرٕنۍ تہِ، درسِ قرآن تہِ، درسِ حدیث تہِ، نماز تہِ۔ بہٕ حض اوسُس برونٛٹھمِس صفس آسان، مگر ییٚلہِ نہٕ مےٚ MA کٔرِتھ نوکری میج، پتہٕ کٔر مےٚ دیٖنس تہِ چھُٹی۔ انا للہ و انا الیہ۔ أمۍ تُل پننِس کلس پٮ۪ٹھ ژامن، گٮ۪و تہٕ لوجِن موٚزوٗرۍ کرٕنۍ۔ اتھ گٮ۪وس تہٕ ژامنہِ کٔر پروردگارن ییٖژاہ برکت۔ ییٚلہِ عبدالرحمن ابن عوف گُزریو، سٲری پٔرِو رضی اللہ تعالیٰ۔ اکھ مضبوٗط پہلوانن ہٕنٛز جماعت آیہِ اننہٕ، تِمو پھُٹروو سُہ سۄن، یُس سۄن أمِس گرس منٛز اوس، ملکیت تہٕ میراث۔ ییٖژاہ ٲس ژامن کٕنن وٲلِس تہٕ گٮ۪و کٕنن وٲلِس برکت کٔرمٕژ ذاتِ پاکہِ حضرتِ اللہ۔ ژٕ چھُکھ راتس گِنٛدان آن لاین گیمبلنگ، پتہٕ چھُکھ ہاران 1.5 کرور رۄپیہِ۔ دپان چھُکھ، بہٕ گوٚژھُس راتس منٛزٕے بنُن کیٛاہ؟ کرور پتی۔ کیٛاہ تام چھِو نا تُہۍ وٕچھان، کون بنے گا؟ أمۍ وٕچھ تِمے سیریل تہٕ أمِس چھُ پننہِ جایہِ خوابس منٛز یِوان، کون بنے گا کرور پتی۔ یکدم چھُ یہِ تُلان پنُن موبایل تہٕ گِنٛدان آن لاین گیمبلنگ۔ یہِ کوٗتاہ ہاران أکسٕے رٲژ منٛز؟ 1.5 کرور رۄپیہِ۔ پتہٕ مٲلِس مکان پٮ۪وان گِروی تھاوُن، أمِس پٮ۪وان دُکان گِروی تھاوُن، أمِس پٮ۪وان پنُن باغ کٕنُن۔ یہِ یِوان سڑکہِ پٮ۪ٹھ، دپان، مےٚ درٛاو اولادِ نافلک۔ مےٚ کیٛاہ درٛاو؟ اولادِ نافلک۔ یہِ چھُ انتہٲیی زیادٕ افسوسناک۔ بہٕ کرٕ مختصر تہٕ امہِ پتہٕ کرو اختتام۔ اگر بہٕ اتھ شرح لاگہٕ کرُن، اتھ لگہِ واریاہ۔ کیٛاہ فرماوان؟ والذین معه اشداء علی الکفار رحماء بینہم تراہم رکعا سجدا یبتغون فضلا من اللہ ورضوانا۔ یِم صحابہٕ، یِہُنٛد چھُ تھکان رۄب، دپان، یِم وٕچھوکھ تُہۍ رکوعن اندر تہٕ سجدن اندر ژھانڈان کیٛاہ؟ رب العالمین سُنٛد فضل تہٕ رضامندی۔ سیماہم فی وجوہہم من اثر السجود۔ یِہنٛدٮ۪ن ڈٮ۪کن کُن ییٚلہِ تُہۍ نظر ترٛٲیِو، یِہنٛدۍ ڈٮ۪کہٕ چھِ پرٛزلان کمہِ سۭتۍ؟ سجدٕ کیو نشانو سۭتۍ۔ یِہنٛدٮ۪ن ڈٮ۪کن چھُ نشان توٚرمُت کمیُک؟ از چھُ صُبحس باتھ روٗمس منٛز 1.5 گھنٹہٕ دِوان کٲشُر نوجوان، دپان، بہٕ ییٚلہِ نٮ۪بر نیرٕ، بہٕ گوٚژھُس چمکُن۔ قرآن ونان، یُس دپان میون روے گوٚژھ چمکُن، أمِس پزن زیادٕ زیادٕ رکوع کرٕنۍ، زیادٕ زیادٕ۔ تٔمۍ سُنٛدُے بُتھ چمکہِ، یُس سجدٕ کرن وول آسہِ، یُس رکوع کرن وول آسہِ۔ یِمن صحابن ہٕنٛدۍ روے ٲسۍ چمکان، کیازِ یِم ٲسۍ اکثر وقت گُزاران رکوعن اندر۔ تہٕ رب فرمان، ذالک مثلہم فی التوراۃ ومثلہم فی الانجیل۔ یِہِنٛدۍ یِم اوصاف کٔرۍ نہٕ قرآنِ مجیدنٕے یوت بیان، یِہِنٛدۍ یِم اوصاف کٔرۍ بیان کتھ منٛز؟ توراتس منٛز تہِ پروردگارن۔ تَلہٕ سا غور کٔرِو، تَلہٕ سا نیران نیران کٔرِو غور، گاندربلٕکۍ مُسلمان۔ رۄب دپان، مےٚ اوس امہِ جمٲژ ہُنٛد انتخاب تھوٚمُت برونٛٹھٕے کٔرِتھ۔ تیٚلہِ اوس مبعوث کرنے محمد رسول اللہ، ییٚلہِ مےٚ گۄڈے اوس توراتس منٛز لیوٚکھمُت، یِم بہٕ أمِس سٲتھی دِمکھ، تِمن آسن یِم یِم کوالٹیز، تِمن آسن یِم یِم اوصاف۔ یہِ اوس مےٚ تھوٚمُت گۄڈے کتھ منٛز لیکھِتھ؟ توراتس منٛز۔ یہِ اوس مےٚ گۄڈے تھوٚمُت لیکھِتھ کتھ منٛز؟ انجیلس اندر۔ پتہٕ چمکٲیِم وارٕ وارٕ۔ نیران نیران تھٲیزیو یہِ آیت، شرح پٔرۍزیوس پتہٕ پانے پننہِ گرِ۔ كزرع أخرج شطأه فآزره۔ فرماوان، یہِ گٔے تِتھ پٲٹھۍ یہِ جماعت چمکان، یِتھ پٲٹھۍ زمیٖندار چھُ بیول وَوان، گۄڈٕ چھُ تَتھ نیران لۄکُٹ کونپل، لۄکٕٹ اکھ نِشٲنی اکھ، وارٕ وارٕ چمکے یہِ صحابن ہٕنٛز جماعت تہِ یِتھے پٲٹھۍ، یِتھ پٲٹھۍ اَتھ بیلہِ پھلہِ چھُ گۄڈٕنیتھ نیران نازُک پوش۔ کیٛاہ چھُس نیران؟ نازُک پوش۔ فاستغلظ فاستوى على سوقه۔ امہِ پتہٕ چھُ یِہوٚے پوش مضبوٗط بُنیادن پٮ۪ٹھ کھڑا۔ پتہٕ چھُ اتھ نیران پنُن پھل، پنُن فصل، اور پتہٕ چھُنہٕ یہِ کٲنٛسہِ ہُنٛد روزان محتاج۔ پتہٕ چھُ یہِ پانہٕ بنان سٮ۪ٹھاہ طاقتور۔ بنے یہِ جماعت تہِ وارٕ وارٕ طاقتور۔ یِمو ہارنو پتہٕ قیصر و کسریٰ۔ روم تہِ اوس یِمن کھوژان، فارس تہِ اوس یِمن کھوژان۔ یہِ کُن رۄخ اوس کرُن فاروق اعظم، تپٲرۍ اوس شیطان وتھ، تپٲرۍ اوس شیطان وتھ ڈالان۔ فرماوان، گٔے یِم پننٮ۪ن کۄٹھٮ۪ن پٮ۪ٹھ کھڑا۔ يعجب الزراع، یِہنٛز یہِ ترقی وٕچھِتھ گٔے، یِتھ پٲٹھۍ زمیٖندار پننہِ باغُک یہِ فصل وٕچھِتھ چھُ خوشی ہُنٛد اظہار کران، یِتھے پٲٹھۍ گوٚو زمیٖندار خۄش، ییٚلہِ أمۍ پننِس اتھ باغس سدا بہار یہِ پھل وٕچھ، فصل وٕچھ، یِتھے پٲٹھۍ گوٚو خۄش محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِتھے پٲٹھۍ گٔے یہِ اُمت خۄش، ییٚلہِ یِمو صحابن ہٕنٛز یہِ ترقی، یہِ قدر و منزلت تہٕ یہِ عظمت لٔب۔ فرماوان، لِيَغِيظَ بِهِمُ الْكُفَّارَ۔ یہِ آو حسد أکسٕے جمٲژ۔ رۄب فرماوان، صحابن ہٕنٛز ترقی، عظمت چھِ أکسٕے جمٲژ کھران، تِمن چھِ ونان کفار۔ کیٛاہ چھِکھ ونان؟ اگر از تہِ کھرِ کٲنٛسہِ صحابن ہٕنٛز قدر و منزلت، سُہ دپہِ، بہٕ کرٕ یہِ ڈِفیم، سُہ کتھ منٛز چھُ یِوان؟ أتھۍ منٛز، لِيَغِيظَ بِهِمُ الْكُفَّارَ۔ لہذا پنُن عقیدٕ بچٲیِو، مرزا سٕنٛدِس اتھ پھندس تہٕ فریبس منٛز مہٕ یِیِو کینٛہہ۔ سُہ کیٛاہ ونہِ تہٕ کیٛاہ نہٕ ونہِ، سُہ چھُ آوُٹ آف کنٹیکسٹ حدیث تہِ کران بیان، ہسٹاریکل ایونٹ تہِ کران بیان، سورُے کینٛہہ کران بیان، مگر سُہ چھُ آسان سورُے کتھ پٮ۪ٹھ؟ تٔمۍ کوٚر پانہٕ بیان۔ دوٚپنکھ، تۄہہِ کوٚروٕ بنو امیہس لعن و طعن۔ لُکھ گٔے تِمن زیادٕ عظمت دِوان۔ مےٚ کوٚر ٲخِر بنو امیہ والٮ۪ن رضی اللہ عنہم، مگر واز پوٚر مےٚ تیُتھ، تِم چھِ بنو امیہس نِش وٕنکیٚنس متنفر۔ دوٚپنکھ، تۄہہِ پوٚروٕ امیر معاویہس لعن طعن۔ بہٕ چھُس ٲخِر پران امیر معاویہس رضی اللہ عنہ، مگر تمہِ انداز پوٚرمکھ واز۔ سٲری جوان چھِ از نعوذ باللہ یُس مرزا سُنٛد بوزان، تِم چھِ لعن طعن کران کٔمِس؟ امیر معاویہس۔ یہِ گندٕ ذہن کٔمۍ کوٚر تِمن؟ مرزاہن۔ خبردار روٗزِو، پننِس عقیدس پٮ۪ٹھ روٗزِو مضبوٗط تہٕ مستحکم۔ اہلِ بیتن ہٕنٛدِس آڑس منٛز یۄس یہِ صحابن چھِ یِوان تنقید کرنہٕ، یہِ چھِ اکھ سونچی سمجھی چال، امہِ نِش روٗزِو باخبر۔ اہلِ بیتن تہٕ صحابن چھُنہٕ پانہٕ ؤنۍ تضاد اوسمُت کینٛہہ، اختلاف اوسمُت کینٛہہ۔ اہلِ بیتن منٛز چھُ حضرت فاطمہ، فاطمہ الزہرا رضی اللہ تعالیٰ، تٔمۍ سٕنٛدِ بطنِ مبارکہٕ زاے کوٗر اکھ، تٔمِس چھُ ناو اُمہِ کلثوم۔ کیٛاہ چھُس ناو؟ اُمہِ کلثومس آو نکاح کرنہٕ فاروق اعظمس سۭتۍ۔ کٔمِس سۭتۍ؟ اگر یِمن عداوت آسہِ ہے، حضرت علی بنایہِ ہے ہیرٕ باب فاروق اعظمس۔ بنایہِ ہے۔ یِم ونان چھِو تُہۍ، اسہِ آیہِ 11 امام، وۄنۍ چھُ بٔہِم امام اسہِ یِنَے۔ کٔژ آیہِ؟ تَلہٕ سا تاریخ پٔرِو پانے۔ تِمن 11 امامن یِم تہِ اولاد، تتہِ میلہِ تۄہہِ سارنٕے امامن نِش ناو۔ ابو بکر، عمر، عثمان۔ ابو بکر، عمر، عثمان، یِم 11 امام یِم وٕنکٮ۪س للناوان چھِ، تِمن 11 امامن اوس نہٕ کُنہِ تہِ صوٗرتس اندر صحابن سۭتۍ بغض یا عداوت۔ یہِ گٔے بُنیٲدی طور واریاہ زیادٕ مُسلمان پننہِ امہِ وراثت نِش تہٕ عقیٖد نِش بے بہرا۔ نتیٖجہٕ درٛاو، باطل گوٚو کامیاب أکِس اہل السنہ والجماعت جوانس پننہِ اعتقاد نِش دوٗر کرنس منٛز۔ پنُن اعتقاد تھٲیِو مضبوٗط، مہ گٔژھِو پھندن تہٕ فریبن اندر گرفتار۔ یہِ اوس لٲزمی ییٚمہِ لحاظہٕ کہِ وٕنکٮ۪نس چھِ اکثر جوان پننٮ۪ن یِمن اسلافن نِش واریاہ زیادٕ یِوان بدخواہی اندر تہٕ واریاہ یِوان لعن و طعنس منٛز نظرِ۔ رۄب دِیِن امہِ نِش نجات، سانٮ۪ن کبیٖر و صغیٖر گۄناہن کٔرِن مغفرت، سانٮ۪ن عیبن کٔرِن پردٕ پوشی، سٲنۍ ہم تہٕ غم کٔرِن دوٗر۔ یۄس یہِ مسجد چھِ بناوٕنۍ، بہٕ وٕچھِ ہا کُس چھُ لار وتلارُک گۄڈنیُک مُسلمان یُس دپان، بہٕ حض کرٕ امہِ مسجد ہٕنٛدِ خٲطرٕ گۄڈنیتھ پنُن نذرانہٕ پیش۔ کُس مُسلمان چھُ دپان، تتہِ حض چھُ گرم گژھان، دپان، تتہِ نہ حض باتھ روٗمن ہُنٛد انتظام، دپان، تتہِ حض چھِ انتہٲیی زیادٕ تنگی گژھان، بہٕ حض کرٕ انشاءاللہ امہِ کِس وسعتس منٛز لچھ رۄپیہِ پیش، 50,000 پیش، دارِ پیش، دروازٕ پیش، سیرِ پیش، بہٕ حض کرٕ باجر پیش، بہٕ حض کرٕ سٮ۪کھ پیش۔ بہٕ وٕچھِ ہا کُس مُسلمان چھُ گۄڈنیُک یُس دپان، بہٕ تھاوٕ پننہِ خٲطرٕ توشے آخرت۔ اگر ییٖتیٛاہ مُسلمان مےٚ ساوتھس منٛز آسن، بہٕ بناوٕ زٕ مسجد۔ اکھ مسجد چھنہٕ، از چھُس بہٕ ییٚتہِ سینٹرس منٛز تۄہہِ سۭتۍ۔ بہٕ وٕچھِ کُس مُسلمان چھُ یُس دپان، گۄڈنیُک کوٗتاہ؟ 5,000۔ پنُن عزیز دپان، میٲنۍ تھٲیِو 5,000 رۄپیہِ۔ 5,000 پٮ۪ٹھ گوٚو شروٗع، پانٛژٕ پتہٕ گٔے، ہاں؟ کٔژ؟ 2,000۔ پنُن عزیز تہٕ شفیق دپان، مےٚ ناو لیکھِو پانہٕ تُہۍ گوٚبرا۔ دپان، 2,000 گٔے میٲنۍ، الحمدللہ۔ پانٛژھ تہِ آیہِ، زٕ تہِ آیہِ، 10 کُس دی؟ یِتھ پٲٹھۍ تُلہِ دۄشوے اتھٕ تھوٚد۔ دپان، 10 گٔے میٲنۍ۔ کٔژ حض؟ 10 تہِ آیہِ۔ پنُن عزیز تہٕ شفیق، 10 تہِ گٔے۔ وۄنۍ دپہِ یِتھ پٲٹھۍ، اکھ گٔے پانٛژھ تہٕ پانٛژھ 10، پتہٕ گٔے 10 تہٕ 10 20۔ وٕچھو کُس تھایہِ مسجد منٛز پنٕنۍ دۄشوے اتھٕ امہِ مسجد خٲطرٕ گواہ، بہٕ حض چھُس 20,000 دِنہٕ خٲطرٕ تیار۔ پانٛژھ تہِ آیہِ، زٕ تہِ آیہِ، 10 تہِ آیہِ۔ 20,000 کُس مُسلمان دِیہِ؟ جناب، 20,000 پنُن بُزرگ، اللہ تعالیٰ کٔرِن أمۍ سُنٛد یہِ نذرانہٕ تہِ قبوٗل۔ وۄنۍ گٔے 20، وۄنۍ گٔے ترٛیٚیہِ لٹہِ۔ 10، 10 تہٕ 10۔ ترٛیٚیہِ لٹہِ۔ کُس مُسلمان چھُ ترٛیٚیہِ لٹہِ پنٕنۍ دۄشوے اتھٕ گواہ تھاوان وول؟ میٲنۍ گٔے 30 انشاءاللہ۔ 10 تہِ آیہِ، 20 تہِ آیہِ، پانٛژھ تہِ آیہِ۔ 30 کُس دِیہِ؟ ہاں؟ پنُن محترم دپان، بہٕ دِمہٕ 30۔ 30 تہِ آیہِ۔ وۄنۍ گوٚو ژورِ لٹہِ۔ 10، 10، 10 تہٕ 10۔ 40 کُس مُسلمان دِنہٕ خٲطرٕ تیار، یُس پننِس نامہ اعمالس تھایہِ صدقہ جاریہ، توشے آخرت؟ کیازِ فرموو محمد رسول اللہ صلی اللہ علیہ وسلم، من بنى لله مسجدا كمفحص قطاة أو أصغر، ییٚمۍ مسجد بنٲو ژرِ ٲلِس برابر، تٔمِس بنایہِ جنتس منٛز گرٕ پروردگار۔ ژرِ ٲلِس برابر یُس 40 دی، تٔمِس کوٗتاہ آسہِ بوٚڑ گرٕ، تہِ چھُ زانان ذاتِ پاکہِ حضرت اللہ۔ 30 تہِ دِتِکھ، 40 کُس مُسلمان دِنہٕ خٲطرٕ تیار؟ دپان، 40,000 گٔے میٲنۍ رب العالمین سٕنٛدِ یژھنہٕ سۭتۍ۔ کُس مُسلمان چھُ یُس دپان، تھٲیِو حض 40 میٲنۍ رب العالمین سٕنٛدِ یژھنہٕ سۭتۍ؟ کُس مُسلمان چھُ یُس دپان، تھاو حض یِم دارِ بٔنمِس پورس لگن، تِم گٔے میانہِ، یِم دروازٕ لگن، تِم گٔے میٲنۍ؟ کُس مُسلمان چھُ یُس بٔنمِس پورس دروازٕ دِنہٕ خٲطرٕ تیار، دارِ دِنہٕ خٲطرٕ تیار؟ امہِ پتہٕ کرو دعا رب العالمین سٕنٛزِ بارگاہہِ اندر، تمہِ پتہٕ نیرو نماز پٔرِتھ پننٮ۪ن پننٮ۪ن گرن کُن انشاءاللہ۔ رب کرِ بیمارن تہِ شفایہِ کاملہ، بے اولادن کرِ اولادِ صالح عطا، سارنٕے مُسلمانن کرِ اللہ تعالیٰ یتھ دُنیاہس اندر تہِ عزت عطا، آخرتس اندر تہِ سرخ رویی عطا۔ آ، کٕہٕنۍ پرواے چھُنہٕ۔ دپان، اگر نہٕ کٲنٛسہِ چھِ اکھ دٲر، أڑٕے دٲر دِیِن۔ اگر نہٕ کٲنٛسہِ أڑ دٲر چھِ، ساسٕے دِیِن، 500 دِیِن، تاکہِ قطرٕ قطرٕ بنہِ دٔریاو، انشاءاللہ العزیز۔ دارِ لگن گۄڈنِکِس پورس 10 یا 12، بہٕ وٕچھِ گۄڈٕنِچ دٲر کُس مُسلمان دِیہِ۔ یُس دپان جامع اہل حدیث خٲطرٕ تھاو گۄڈٕنِچ دٲر بہٕ پننِس نامہ اعمالس اندر۔ پنُن محترم دپان بہٕ دِمہٕ، یا وۄنۍ پانے گوٚبرا مہ تمبل، یہِ وۄنۍ پانے انشاءاللہ۔ دپان دٲر گٔے میٲنۍ رۄبِ کائنات سٕنٛدِ یژھنہٕ سۭتۍ گۄڈٕنِچ دٲر، وۄنۍ روز 11 دارِ۔ دوٚیِم دٲر کُس مُسلمان دِیہِ؟ یُس دپان بہٕ تھاو۔ پٔتۍ کِنۍ بیٛاکھ مُسلمان، یہِ دپان دوٚیِم دٲر گٔے میٲنۍ، وۄنۍ روز 10 دارِ۔ 10 دارٮ۪ن ہٕنٛدِ خٲطرٕ گژھن 10 مُسلمان کھڑا۔ ییٖتِس عظیٖم مجموعہس اندر کم 10 مُسلمان چھِ دپان أسۍ دِمو انشاءاللہ العزیز اکھ اکھ دٲر۔ کٔژ حظ؟ زٕ، زٕ تہٕ زٕ گٔے ژور، ژور تہٕ زٕ گٔے شےٚ، آیہِ نٮ۪صٕف، وۄنۍ روز شےٚ دارِ۔ ییٚمہِ طرفہٕ تہِ کٔژ حظ؟ اکھ گٔے ستھ، وۄنۍ روز پانٛژھ دارِ۔ پانٛژن دارٮ۪ن ہٕنٛدِ خٲطرٕ کٔژ حظ؟ اکھ گٔے ٲٹھ، تُہۍ؟ ٲٹھ تہٕ پانٛژھ گٔے 13۔ مےٚ وَنیٛاو 12، تۄہہِ دِژوٕ 13۔ اللہ تعالیٰ ترٛٲونو جنتٕکۍ ٲٹھوَے دروازٕ یَلہٕ۔ میٲنِس محترمس چھِ اللہ تعالیٰ سٕنٛزِ بارگاہہِ اندر وٕنکیٚنس حاجت مطلوب۔ پروردگارا، تنہا اوس جمع۔ پروردگارا، بے اولاد ٲسِتھ بناوُن صالح اولاد حٲصِل کرن وول۔ پروردگارا، بے اولادن کر اولاد صالح عطا۔ ییٚمۍ مےٚ عزیزن شفیقن ذمہ دٲری کٔر، پروردگارا، أمِس تہِ کر اولاد صالح عطا۔ پروردگارا، یِم کورِ بالغ تِمن کر نیک جوڑٕ عطا۔ یِم گوٚبٕرۍ بالغ تِمن کر نیک جوڑٕ عطا۔ دارِ آیہِ 13، دروازٕ چھِ شےٚ۔ گۄڈٕنیُک دروازٕ کُس دی؟ یُس گۄڈٕنیُک دروازٕ دی، ٲٹھوَے جنتٕکۍ دروازٕ۔ زٕ، زٕ وَنُن پَنُن محترم، زٕ تہٕ گٔے ترٛےٚ، وۄنۍ روٗدۍ ترٛےٚ دروازٕ۔ ژور، وۄنۍ روٗدۍ زٕ دروازٕ۔ پٔتۍ کِنۍ دَپان پَنُن عزیٖز، دَپان زٕ دروازٕ گٔے میٲنۍ۔ دارِ 13، دروازٕ شےٚ۔ الحمدللہ رب العالمین۔ وۄنۍ کیٛاہ روٗد؟ وۄنۍ روٗد سیٖر۔ سیرٮ۪س ٲٹھ گاڑِ دِیِو آز، بس ٲٹھے گاڑِ، اَمہِ پتہٕ کرو افتتاح۔ ٲٹھ گاڑِ، گۄڈٕنِچ گٲڑۍ کُس دی؟ یُس مُسلمان گۄڈٕنِچ گٲڑۍ دِنہٕ خٲطرٕ تیار، بہٕ وٕچھِ کُس مُسلمان گژھِ ییٖتیٛاہ مجموعہ منٛز کھڑا، یُس دپان گۄڈٕنِچ گٲڑۍ گٔے میٲنۍ انشاءاللہ۔ ییٚلہِ حظ نیکسٹ اجتماع آسہِ، تَمہِ ساتہٕ کرو أسۍ سارے برادری سال انشاءاللہ۔ اگر نہٕ زیادٕ زٕ، ژور، پانٛژھ سِنۍ دِمو، أسۍ دِمو زٕے سِنۍ، مگر ییٚلہِ نیکسٹ اجتماع آسہِ، تَمہِ دۄہ آسہِ أتھۍ جامع اہل حدیثس منٛز۔ دٔپِو انشاءاللہ، انشاءاللہ۔ مگر گۄڈٕ دِیِو سیرٮ۪س ٲٹھ گاڑِ، پتہٕ دِمو بتہٕ۔ ییٚلہِ نہٕ تُہۍ سیرٮ۪س ٲٹھ گاڑِ دِیِو، بتہٕ میلہِ نہٕ کینٛہہ۔ اکھ گٲڑۍ دپان میون بُزرگ، اللہ تعالیٰ کٔرِن۔ باتھروٗم یِم ٹٲلہٕ لگن، تِم دِمو سارے پانے۔ ہاں؟ باتھروٗم یِم باتھروٗمن یِم ٹٲلہٕ لگن، پنُن محترم دپان تِم گٔے میٲنۍ سارے ٹٲلہٕ۔ اللہ تعالیٰ کٔرِنس جنتٕکۍ ٲٹھوَے دروازٕ عطا۔ آمین۔ گۄڈٕنِچ گٲڑۍ آیہِ، وۄنۍ روز ستھ گاڑِ۔ دوٚیِم گٲڑۍ کُس دی؟ دوٚیِم گٲڑۍ کُس مُسلمان؟ پٔتۍ کِنۍ چھُ بیٛاکھ بُزرگ دپان دوٚیِم گٲڑۍ گٔے میٲنۍ۔ اللہ تعالیٰ کٔرِنو قبوٗل، بیٚیہِ کٔرِنو ایٖمانس تہٕ عیالس رٲچھ۔ گٔے زٕ، وۄنۍ روز شےٚ۔ شٮ۪ن دارٮ۪ن ہٕنٛدِ خٲطرٕ گژھن شےٚ مُسلمان۔ ترٛیٚیِم گٲڑۍ کُس دی؟ اَتھ تُلِن تھوٚد۔ مسجدِ ہٕنٛز لبہٕ روزن گواہ، مسجدِ ہٕنٛدۍ دیوار روزن گواہ، اور ییٚمہِ مسجدِ ہٕنٛز یِم سٲری یِم تہِ آیٹم چھِ، یِم سٲری روزن گواہ۔ اللہ تعالیٰ سٕنٛز بارگاہہِ اندر دپن، أمۍ ہسا تُل سیرِ خٲطرٕ ترٛیٚیِم گٲڑۍ دِنس منٛز پنُن اتھٕ تھوٚد۔ ترٛیٚیِم گٲڑۍ کُس مُسلمان دِنہٕ خٲطرٕ تیار؟ دپان، بہٕ تھاوٕ یِم پانٛژے گاڑِ۔ ترٛیٚیِم گٲڑۍ گٔے میٲنۍ۔ کُس مُسلمان چھُ یُس یپٲرۍ دٔچھِنۍ یا بیٚیہِ طرفہٕ چھُ پنُن اتھٕ تھوٚد تُلنہٕ خٲطرٕ تیار؟ چھا کانٛہہ؟ اکھ چھُ دِوان 5000 رۄپیہِ۔ 5000 رۄپیہِ بیٛاکھ مُسلمان دِوان، رۄب کٔرِن أمۍ سُنٛد نذرانہٕ قبوٗل، دیٖن و دُنیا کٔرِنس آباد۔ زٕ گاڑِ آیہِ، شےٚ گاڑِ روز۔ یہِ کرو مُکمل تہٕ پتہٕ کرو دُعا، امہِ پتہٕ سوٚمبراوو نہٕ کِہیٖنۍ تۄہہِ سۭتۍ وعدٕ۔ صرف شےٚ گاڑِ۔ شٮ۪ن گاڑٮ۪ن ہٕنٛدِ خٲطرٕ کُس مُسلمان چھُ دپان، بہٕ حظ دِمہٕ زٕ گاڑِ، بہٕ حظ دِمہٕ اکھ گٲڑۍ، ییٚمِس اللہ تعالیٰ ہن طاقت دیُتمُت؟ کیازِ؟ اللہ تعالیٰ فرماوان، "ان تنصروا اللہ ینصرکم ویثبت اقدامکم۔" یُس مُسلمان رۄب سٕنٛدِس دیٖنس سادِ، تٔمِس سادِ اللہ بُزرگ برتر، بیٚیہِ کَرٮ۪س ثبات قدمی عطا۔ رب العالمین کٔرِن تُہُنٛد یہِ جذبہ ایثار پننہِ دربار قبوٗل، بیٚیہِ کٔرِنو اللہ تعالیٰ کمسٕے برکت، باغاتن کٔرِنو برکت، نرِ مزوٗرن یٲری، تاجر پیشن یٲری، مُلٲزِم پیشن یٲری، رب العالمین کٔرِن عیال بارن یٲری، رب العالمین کٔرِن سارنٕے پٔرمٕتٮ۪ن لیکھمٕتٮ۪ن رُت روزگار عطا، یِمن دِیِن بے روزگٲری نِش نجات، حلال روزی کٔرِن عطا، بیمارن کٔرِن شفایہِ کاملہ، شفایہِ عاجلہ، شفایہِ دائمہ۔ تہٕ اکھ گٲڑۍ چھِ دِوان برادر، سُہ چھُنہٕ ناو وَنان کینٛہہ، اکھ گٲڑۍ۔ اکھ گٲڑۍ دپان اکھ طالبِ دُعا۔ نامعلوم چھِ اسہِ صدر صٲب کران منع، طالبِ دعا اکھ دپان، میٲنۍ گٔے اکھ گٲڑۍ، اللہ تعالیٰ کٔرِن أمۍ سُنٛد دترانہٕ قبوٗل، گٔے ترٛےٚ گاڑِ، وۄنۍ روزٕ پانٛژھ گاڑِ۔ تیٚلہِ ہسا کُس دپان، بہٕ کرٕ یہِ ترام برابر؟ ترٛےٚ آیہِ۔ دپان، بہٕ کرٕ، ژور چھِ أسۍ ترامہِ بیٚہوان۔ دپان، بہٕ کرٕ ترام برابر، پتہٕ روزِ اکٲے ترام۔ محترم دپان، میٲنۍ گٔے اکھ گٲڑۍ، وۄنۍ گٔے اکھ ترام گٔے مکمل، وۄنۍ روٗز اکٲے ترام۔ تمہِ خٲطرٕ گژھن ژور مسلمان یِم دپن، أسۍ کرو دوٚیِم ترام تہِ مکمل، انشاءاللہ أسۍ دِمو پوٗنٛژِم، شیٚیِم، سٔتِم تہٕ ٲٹھِم گٲڑۍ، تہٕ اللہ تعالیٰ کَرِوٕ پننِس رحم و کرمس اندر جاے۔ أسۍ چھِ امام محترم سٕنٛدۍ، أسۍ چھِ انتظامیہ ہٕکۍ، أسۍ چھِ مصلینن ہٕنٛدۍ، أسۍ چھِ مندوبینن ہٕنٛدۍ سٮ۪ٹھاہ زیادٕ مشکوٗر و ممنوٗن۔ وآخر دعوانا أن الحمد لله۔